اور ییٚتٮ۪ن وۄنۍ یُتھ محبت دۄن صحابین درمیان، یِمنٕے دۄن صحابین پٮ۪ٹھ چھےٚ جمٲژ گٔمژٕ الگ۔ أڑۍ چھِ دَپان أسۍ گٔے ابو بکر صدیق سٕنٛدۍ، أڑۍ چھِ دَپان أسۍ گٔے علی المرتضیٰ سٕنٛدۍ۔ أتھۍ پٮ۪ٹھ چھِ جماعتن ہٕنٛز جماعت قٲیِم گٔمٕژ۔ میانیو عزیٖزو، ییٚلہِ یِمن دۄن درمیان یُتھ پانہٕ ؤنۍ محبت آسہِ، ابو بکر صدیق فرماوان، نبیَن فرموو، جنتس اَژِ سُے ییٚمِس کٲنٛسہِ ساین آسہِ۔ علی المرتضیٰ سُنٛد۔ علی المرتضیٰ فرماوان، مےٚ آو فرماونہٕ تٔمۍ سٕے دِیہِ ساین کٔرِتھ، ییٚمِس ابو بکر صدیق سُنٛد محبت آسہِ۔ اَکہِ دۄہ چھُ یار تشریٖف تھٲومٕتۍ أکسٕے دربارس منٛز۔ نبی صٲبن چھُ دُنیا منٛز تشریٖف اشرف نیومُت۔ صحابہ چھِ اِکوَٹہٕ أکِس جایہِ تشریٖف تھٲوِتھ۔ ابو بکر صدیقس پیٚیہِ نظر، از رویہِ انوری سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم، أمِس آو اَسُن، أمِس آیہِ مسکراہٹ۔ کٔمِس؟ حضرت ابو بکر رضی اللہ تعالیٰ عنہ۔ شاہی ولایت ووٚتھُس یور، دوٚپنَس، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تۄہہِ کیٛازِ کٔروٕ مےٚ وٕچھِتھ مسکراہٹ؟ تۄہہِ کیٛازِ آو اَسُن؟ خٲر چھا؟ فرمونس، کِہیٖنۍ نہٕ۔ ژےٚ کُن وٕچھِتھ پیوٚوُم ارشاد اکھ یاد۔ ژےٚ کُن وٕچھِتھ پیوٚوُم اکھ نبی سُنٛد ارشاد یاد، نبی سُنٛد فرمان یاد۔ دوٚپنَس، کیٛاہ فرمان؟ فرموو، یہِ فرمان، نبی رحمتن فرموو اکہِ دۄہ، جنتس منٛز گژھِ سُے دٲخل، جنتس منٛز گژھِ سُے دٲخل، ییٚمِس ٹکٹ دی حضرت علی کرم اللہ تعالیٰ وجہ الکریم۔ یہِ کُس کران بیان؟ حضرت ابو بکر۔ فرموون، ژےٚ کُن وٕچھِتھ پیوٚم اکھ نبی سُنٛد فرمان یاد، توے آمس۔ دوٚپنَس، کیٛاہ فرمان پیوٚوُ یاد؟ فرموون ابو بکر صدیق، نبی رحمتن فرموو، جنتس منٛز آسہِ سُے، سُے گژھِ جنتس منٛز دٲخل، ییٚمِس ٹکٹ دی سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم۔ فرماوان علی المرتضیٰ ہن ییٚلہِ بوٗز، أمِس تہِ آو اَسُن۔ سبحان اللہ، أمِس تہِ آو۔ اَتہِ اوس نہٕ اختلاف۔ یِم ٲسۍ تِم صحابہ، اگر اکھ کُل اوس نا، اکھ کُل آسان، أکِس کُلِس کران یِم حصہٕ۔ اگر زٔمیٖنہِ کنال آسہِ ہا نا کٲنٛسہِ، یِم دِہن صحابن بٲگرِتھ۔ یُتھ ماے محبت چھا کُنہِ جایہِ وٕچھمُت؟ یُتھ ماے محبت ہوو انصارو، یِمن زٕ خاندارنہِ گرٕ، اَتھ سورُے ہٮ۪کو تقسیٖم کٔرِتھ، گرٕ واجنہِ کَرٮ۪کھ نا تقسیٖم؟ گرٕ واجٮ۪ن شریٖکِ حیات کَرٮ۪کھ کانٛہہ مرد تقسیٖم؟ مگر صحابہ چھِ تِتھۍ جان نثار اکھ أکِس پٮ۪ٹھ، تِتھۍ محبتہٕ وٲلۍ، یِمن زٕ نکاح ٲسۍ، تٔمۍ دیُت أکِس طلاق، اَکٕے تھٲوٕن پانَس نِش، أکِس کوٚرُن بیٚیِس صحابیَس سۭتۍ، مہاجرَس سۭتۍ۔ یہِ کیٛاہ، اَمہِ ہیوٚر چھُ محبتَس پَتہٕ، اَمہِ پَتہٕ گٔے محبتَس چھُٹی، اَمہِ ہیوٚر چھُنہٕ محبت۔ بیٚیہِ تُلو یِمنٕے درمیان اختلاف أسۍ، بیٚیہِ کَروا أتھۍ پٮ۪ٹھ فرقہٕ بندی أسۍ الگ الگ۔ تہٕ بہرحال میانیو عزیٖزو، فرماوان ییٚلہِ یہِ فرمان بوٗز علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمن، أمِس تہِ آیہِ مسکراہٹ، أمِس تہِ آو اَسُن۔ فرمونس ابو بکر صدیقن، وۄنۍ اگر ژےٚ مےٚ نبی سُنٛد فرمان بوزنووُکھ، ژےٚ کیٛازِ آے اَسُن؟ ژےٚ کیٛازِ آے اَسُن؟ دوٚپنَس، مےٚ تہِ پیوٚو نا یاد نبی سُنٛد فرمان صلی اللہ علیہ وسلم۔ دوٚپنَس، ژےٚ کیٛاہ پیوٚوُے یاد؟ فرمونس، ییٚمہِ ساتہٕ یہِ نبی سُنٛد فرمان بوٗزُتھ، تَمہِ پَتہٕ فرمو مےٚ نبی رحمتن، اے علی، ٹکٹ دیٖزِ تٔمۍ سٕے، ییٚمہِ سٕنٛدِس دِلس منٛز ابو بکر صدیق سُنٛد محبت آسہِ۔ اے علی، مےٚ کوٚرمَے اعلان، جنتس منٛز اَژِ سُے، ییٚمِس علی سُنٛد ساین آسہِ، حضرت علی المرتضیٰ سُنٛد ساین آسہِ، سُے گژھِ جنتس منٛز دٲخل۔ مگر علی ییٚلہِ وۄنۍ نبیَن یہِ اعلان کوٚر، اے علی، وۄنۍ دیٖزِ ٹکٹ تٔمۍ سٕے، وۄنۍ کٔرۍزِ ساین تٔمۍ سٕے، ییٚمہِ سٕنٛدِس دِلس منٛز ابو بکر صدیق سُنٛد محبت آسہِ۔ گوٚو اَمیُک معنی، میٲنِس ٹٲٹھِس نبیَس چھِ نظر۔ ییٚلہِ علی المرتضیٰ ہَس نِش نفر واتہِ، علی المرتضیٰ ہَس تَگہِ زانُن دِلس منٛز کیٛاہ چھُس۔ محبت چھُنہٕ ڈٮ۪کس پٮ۪ٹھ لیکھِتھ آسان، عزیزا، محبت چھُنہٕ ڈٮ۪کس پٮ۪ٹھ لیکھِتھ آسان۔ ڈٮ۪کس پٮ۪ٹھ چھُ گاہے آسان اکھ کتھ، بٕتھِس پٮ۪ٹھ چھِ آسان اکھ کتھ، دِلس منٛز چھِ بدل تھٲسۍ آسان۔ یہِ چھا صحیح؟ بٕتھِس پٮ۪ٹھ چھِ آسان اکھ کتھ، ژٕ چھُکھ مےٚ دوست، ژٕ چانہِ خٲطرٕ کرٕ بہٕ سورُے قۄربان، مگر دِلس منٛز چھُ بدل تھٲسۍ آسان۔ مگر میون نبی چھُ زانان، یُس علی چھُ شاہی ولایت، أمِس چھُ یہِ تہِ پتہ، یُس نفر أمِس نِش واتہِ، أمِس تگہِ زانُن کُس چھُ صدیق اکبر سُنٛد محب، کُس چھُ دُشمن۔ یہِ چھِ نظر میٲنِس ٹٲٹھِس نبیَس۔ اور یہِ چھُ مقام سیدنا علی کرم اللہ تعالیٰ وجہ۔ اور ییٚتٮ۪ن وۄنۍ یُتھ محبت دۄن صحابین درمیان، یِمنٕے دۄن صحابین پٮ۪ٹھ چھےٚ جمٲژ گٔمژٕ الگ۔ أڑۍ چھِ دَپان أسۍ گٔے ابو بکر صدیق سٕنٛدۍ، أڑۍ چھِ دَپان أسۍ گٔے علی المرتضیٰ سٕنٛدۍ۔ أتھۍ پٮ۪ٹھ چھِ جماعتن ہٕنٛز جماعت قٲیِم گٔمٕژ۔ میانیو عزیٖزو، ییٚلہِ یِمن دۄن درمیان یُتھ پانہٕ ؤنۍ محبت آسہِ، ابو بکر صدیق فرماوان، نبیَن فرموو، جنتس اَژِ سُے ییٚمِس کٕہٕنٛز سایِن آسہِ، علی المرتضیٰ سُنٛد۔ علی المرتضیٰ فرماوان، مےٚ آو فرماونہٕ تٔمۍ سٕے دِیہِ سایِن کٔرِتھ، ییٚمِس ابو بکر صدیق سُنٛد محبت آسہِ۔ اَتہِ روٗزا کینٛہہ فرق وۄنۍ؟ اَتہِ روٗزا کانٛہہ فرقا؟ تَوَے میانیو عزیٖزو، یہِ چھُ صحابن ہُنٛد مقام۔ یِم رحماء بینہم، یِم آپسی اوس یِمن بالکل ماے محبت۔ یِم ٲسۍ بالکل، اوس یِمن محبت تہٕ انتہا اوس اَتہِ، اَمہِ ہیوٚر چھُنہٕ پَتہٕ محبت کینٛہہ۔ یُس محبت اوس سیدنا یِمن صحابن درمیان، کیازِ یِم ٲسۍ نبی سٕنٛدۍ تربیت یافتہ، یِمن پیوٚو صحابی رسول ناو، یعنی یِم نبی سٕنٛدِ صحبتہٕ سۭتۍ رنٛگنہٕ ٲسۍ آمٕتۍ۔ انشاءاللہ باقٕے خطاب تہِ آسن یِمن صحابن ہٕنٛدِس شانس پٮ۪ٹھ انشاءاللہ۔